ہے، کیٛاہ سا یار، کیٛاہ کران؟ ہتا کِہیٖنۍ نہ، ژٕ وَن تہٕ اَکھ کَتھ۔ کیٛاہ؟ عیٖد چھِ یِنہٕ واجِنۍ۔ اَہَن، اَدٕ یِوان واجِنۍ چھِ۔ اچھا، یہِ وَن تہٕ اَکھ کَتھ، عیٖذ دۄہ صُبحن کیٛاہ کَرٮ۪کھ ژٕ گۄڈٕ یَتھ؟ عیٖذ دۄہ صُبحن؟ آ۔ اَسہِ چھُ گۄڈٕ لَرِ موٚڑ اَکھ نا، گۄڈٕ پھَرٕ بہٕ صُبحٲے صُبحٲے تٔتھۍ، اَنہٕ بہٕ ٹھوٗل زٕ ژور ژوٗرِ۔ ہو، کیٛاہ چھُکھ وَنان؟ اَہَن، اَدٕ کیٛاہ؟ پَتہٕ گٔے کَرٕنۍ کٲم، پَتہٕ گوٚو چیوٚن چاے دیٖگچہِ اَکھ، بیٚیہِ ییٖژاہ ہَن کیک 300 ہُنٛد۔ ہو، کیٛاہ گوٚوُے ژےٚ ہَتو؟ پَتہٕ گٔے 1 بَجہِ بَتہٕ دیگ صٲبسٕے، بیٚیہِ رِستہٕ دیٖگچہِ اَکھ۔ ہتا ہو، گوٚوُے کیٛاہ ژےٚ ہو؟ اَہَن، اَدٕ کیٛاہ؟ ہتا صُبحن چھُ گۄڈٕ عیٖذ دۄہ عیٖد نٮ۪ماز پَرٕنۍ۔ عیٖد نٮ۪ماز؟ ہاے، مےٚ گٔیا مٔشتٕے، سُہ گٔیا سورُے رِستہٕ دیٖگچَس تَل۔ تو۔ وَنہٕ۔ ژٕ وَن مےٚ، ژٕ چھُکھا روزدار؟ اَہَن، اَدٕ ہسا دٔہِل کھا لَگہِ ہا۔ اچھا، ژٕ وَن مےٚ، یور گژھِ لالُن تاہو؟ دَپٮ۪س آلو چھی کَران۔ ہتا بہٕ نا گژھَے تور۔ کیٛاہ حظ یہِ؟ ہتا کیٛاہ کَرنہِ گژھٕ؟ بہٕ گٔیَس ٲدۍ، مےٚ دوٚپ حال بیٚہمو اُکنُے۔ اَدٕ تِم ٲسۍ تَتہِ کھٮ۪وان بَتہٕ سٲری بٲژ چُپٕٹۍ دِتھ۔ کیٛاہ حظ چھُکھ وَنان؟ اَہَن، اَدٕ کیٛاہ، پٮ۪ٹھٕ ٲسۍ تِم رِستہٕ دیٖگچَس سۭتۍ کھٮ۪وان بَتہٕ۔ ہتا پاگلا، ژےٚ ما وٕچھتھس تاونَس پٮ۪ٹھ بہٕ تہِ؟ ہو، ژٕ تہِ اوسکھا تَتہِ بَتہٕ کھٮ۪وان؟ اَہَن، وۄنۍ بٔسۍ چھَنا لَگان۔ اِختیار چھا سُلی پَہَن۔ ہے، گژھٕ دَپا۔ تو۔ کیٛاہ ہو؟ سکوٗل اوسکھو؟ اَوا، اوسُس ہے۔ اچھا، روزدار ٲسوا تَتہِ؟ روزدار ہو؟ آ، نہ، کیٛاہ وَنَے وۄنۍ؟ کیٛاہ وَنَے؟ روزدار ٲسوٕ نا؟ آ، اَوا ہو، ناو۔ کیٛاہ اَوا ہو ناو؟ نو، سیوٚد وَن، بہٕ ژھٕنَے مُش۔ ہَتو، أسۍ ٲسۍ کلاسَس منٛز روزدار، ماسٹر اوس کِچنَس منٛز کھٮ۪وان کۄکرَس سۭتۍ بَتہٕ۔ او، کیٛاہ چھُکھ وَنان؟ اَہَن، تِمو ٲس گاڈٕ تہِ رٔنمٕژ، تِمَن ٲسۍ پھَکَنۍ گٲنٛۍ دِوان۔ ہے، کیٛاہ ہو، ٹھیٖک چھُکھو؟ اَہَن، لَگیا ٹھیٖک ہو، ژےٚ چھیا پَے؟ کیٛاہ ہو؟ دوٚپمَے، آز گوٚو مےٚ سۭتۍ سُہ واقعہ ہو۔ اگر ژٕ بوزکھ نا، ژےٚ یی ٲسس تام وَدُن۔ پاگلا، ٲسس کتہِ یی وَدُن؟ نہ، گۄڈٕ بوز وۄنۍ ژٕ کتھ۔ راتھ چھُس بہٕ روزدار۔ ادٕ بہٕ کھوٚتُس یپٲرۍ یِم روڈٕ روڈٕ 6 بجہِ، مےٚ دوٚپ ٹایم پاس گژھِ، یوٚتام افطار واتہِ۔ گۄڈٕ وَن ژٕ مےٚ اکھ کتھ، آز چھُکھو؟ راتھ اوس، اوا، آز تہِ چھُس۔ اچھا، اچھا، مےٚ دوٚپ مےٚ چھُ۔ نہ، وۄنۍ بوز کتھ تہِ۔ ادٕ اورٕ آو وین وول اکھ، سُہ اوس یارٕے، تٔمۍ کوٚڑ اتھٕ یِتھ کٔنۍ، دوٚپُن، "السلام علیکم۔" ییٚلہِ مےٚ تہِ ترٛوو یورٕ اتھٕ، تٔمِس آو نا اتھٕ سۭتۍ اتھس۔ ادٕ سُہ آو کلہٕ وٲے تورٕ نیٖرِتھ۔ کیٛاہ گوٚو ہیو؟ کیٛاہ چھُکھ وَنان ٹر؟ اہن، ٹر ناو۔ اتھ تہِ آو آسہِ سۄ وین، تتھ وینہِ سۄ دٲر تہِ نیٖرتھٕے۔